السلام علیکم ورحمۃ اللہ وبرکاتہ۔ I am Farooq Shaheen. Our today's topic is A Tale of Two Birds. It is class sixth and the subject is English. بچو، کل ہم نے آدھا حصہ اس کا پڑھا، اس لیسن کا، اور اس میں یہ جو ٹیل آف ٹو برڈز، یعنی دو برڈز کی جو کہانی ہے، اس میں بتائی گئی ہے۔ اتھ منٛز چھِ زٕ بٲرڈ آسان، زٕ پرندٕ آسان، زٕ جاناوار آسان۔ بیٚیہِ چھِ آسان تِہنٛز موج۔ یِم چھِ آسان أکِس جنگلس منٛز روزان، تہٕ اَکہِ دۄہ چھُ اَتہِ یِوان واوٕ طوٗفان۔ یِم واوٕ طوٗفان سۭتۍ چھُ اَنان موٗل تام یِمن کُلٮ۪ن پرٛٲٹِتھ۔ کُلۍ چھِ یِوان پرٛاٹنہٕ، تہٕ اکھ بوٚڑ بارٕ لنٛگ چھُ پٮ۪وان أہٕنٛدِس اَتھ ٲلِس پٮ۪ٹھ، ییٚمہِ سۭتۍ یِمن دۄن بچن ہٕنٛز موج یُس چھِ آسان، سُہ چھُ مران۔ تہٕ یِم واوٕ طوٗفان سۭتۍ چھِ یِم زٕ بچہِ، یہِ ہسا یہِ اول ہٮ۪تھ، اکھ چھُ یِوان لاینہٕ أکِس جایہِ أکِس گۄپھِ منٛز نِش، یَتھ منٛز ڈاکوٗ چھُ روزان آسان، تہٕ بیٛاکھ چھُ یِوان أکِس بیٚکِس جایہِ لاینہٕ، ییٚتہِ اکھ آشرم چھُ آسان، ییٚتہِ اکھ ریشی چھُ آسان بِہِتھ۔ تہٕ وارٕ وارٕ چھِ یِم پتہٕ یِم بچہِ بڑان، یِم چھِ بٔڑۍ گژھان۔ تہٕ اَکہِ دۄہ چھُ اَپٲرۍ اکھ بادشاہ یِوان، تہٕ سُہ چھُ اَتھ شُکار کرنہِ یِوان اَتھ جنگلس منٛز۔ سُہ چھُ لبان اکھ روٗسۍ کٔٹ۔ سُہ چھُ أمِس پتے دوران، دوران، دوران چھُ، یہِ چھُ آسان گُرِس پٮ۪ٹھ، یہِ چھُ دوران، دوران أمِس پتے ژلان أمِس اوٗرۍ جنگلس اندر۔ مگر روٗسۍ کٔٹ چھِ ژلان، یہِ چھُ آسان جنگلہٕ کِس بیٚکِس اندس ووتمُت۔ اَتہِ چھُ یہِ، یہِ ہسا یہِ وسان بۄن، یہِ چھُ آسان تھوٚکمُت۔ یہِ چھُ تھاوان گُر گٔنٛڈِتھ تہٕ بیٚہوان چھُ پتھر، دَپان چھُ تھوڑا بہت کَرٕ بہٕ آرام۔ أتھۍ منٛز چھُ اکھ بٲرڈ اکھ، أمِس اکھ آواز گژھان أکِس بٲرڈ سٕنٛز، سُہ چھُ وَنان، "ہیوٚر رٔٹِوُن، ہیوٚر رٔٹِوُن، ہیوٚر۔" أمۍ تھوٚو گُر، أمِس چھُ گُر سۭتۍ، بیٚیہِ چھِ أمِس کینٛہہ گہنہٕ سۭتۍ، تہٕ أمِس نِیِو یہِ۔ تہٕ یہِ چھُ حٲران گژھان یہِ بادشاہ، أتھۍ منٛز چھُ گۄپھِ منٛز تہِ کینٛہہ آواز یِوان۔ یہِ چھُ حٲران گژھان، یِم آوازے یِوان تہٕ یِوان کَتہِ چھِ؟ تہٕ یہِ چھُ کران کٲم، یہِ چھُ کھسان بیٚیہِ گُرِس تہٕ ژلان چھُ۔ تہٕ یِتھ پٲٹھۍ چھُ ییٚلہِ یہِ ہیوٚر کُن چھُ اَتھ کُلِس پٮ۪ٹھ وٕچھان، اَتہِ چھِ أمِس وٕچھان اکھ بٔڑ بٲر بٲرڈ، تہٕ یہِ چھُ دِوان یِم آوازٕ۔ تہٕ اَتہِ پٮ۪ٹھ چھُ یہِ نیران، واتان چھُ بیٚکِس جایہِ، ژلان چھُ یہِ گُرِس پٮ۪ٹھ تہٕ واتان چھُ بیٚکِس جایہِ۔ اَتہِ چھُ یہِ تھکھ ترٛاوان، وَسان چھُ گُرِ پٮ۪ٹھ بۄن، گُر چھُ تھاوان کُلِس سۭتۍ گٔنٛڈِتھ تہٕ ترٛاوان چھُ أکِس کُلِس تَل آرام، شیہلِس۔ اَتہِ چھِ أمِس گژھان بیٛاکھ اکھ آواز۔ سُہ آواز ییٚلہِ یہِ ہیوٚر کُن کُلِس کُن وٕچھان چھُ، اَتہِ چھِ آسان یِتھُے بٲرڈ اکھ، بیٛاکھ پرندٕ اکھ۔ یہِ چھِ آواز کران، یہِ کیٛاہ چھِ وَنان، "Welcome to the ashram, sir. Please go inside and rest." تۄہہِ چھُو خۄش آمدیٖد یَتھ آشرمَس منٛز۔ ؤلِو أژِو اَندَر تہٕ کٔرِو آرام۔ The rishi will be back soon. یہِ ریشی آسہِ پَکان وٕنۍ وٕنۍ واپَس۔ There is some cold water in the pot. Please make yourself comfortable. ہُہ کیٛاہ چھُ نٔٹِس منٛز آب، ٹھنڈٕ ٹھنڈٕ ترٛیش، ؤلِو چیٚیِو تہٕ کٔرِو آرام۔ The king looked up and saw a big brown bird in the tree. He was amazed. "This one looks like the other bird outside the cave," he said to himself. یہِ گوٚو، أمۍ وٕچھ ہیوٚر کُن کُلِس کُن، اَتہِ وٕچھُن یِتھَے کٔنۍ اکھ بوٚڑ برٛاوُن بٲرڈ اکھ اَتھ کُلِس پٮ۪ٹھ۔ یہِ گوٚو بیٚیہِ حٲران، دوٚپُن، یہِ چھُ پنٛنِس پانَس سۭتۍ وَنان بَڑِ بَڑِ، دوٚپنَس، "یہِ ہے چھُ تیُتھُے بٲرڈ یُس مےٚ ہُتھ کیوَس نِش وٕچھ، یُس ہُتھ گۄپھِ نِش وٕچھ۔" یہِ چھُ وَنان پنٛنِس پانَس۔ "You are right, sir," answered the bird. بٲرڈ چھِ أمِس وَنان، "ژٕ حظ چھُکھ ٹھیٖک، ژٕ چھُکھ پوٚز وَنان۔" "He is my brother, but he has made friends with robbers." سُہ چھُ میون بوے، مگر تٔمِس چھُ دوستی گٔمٕژ ڈاکوَن سۭتۍ۔ He now talks as they do. سُہ چھُ تِتھَے پٲٹھۍ کَتھ کَران، یِتھ پٲٹھۍ سُہ کَران اوس۔ He doesn't talk to me anymore. سُہ چھُنہٕ مےٚ سۭتۍ وۄنۍ کَتھ کَران۔ کُس؟ یہِ چھُ اَکھ بٲرڈ وَنان بادشاہَس پنٛنِس بٲرڈ سٕنٛز، بیٚکِس بٲے سٕنٛز دٔلیٖل۔ Just then the rishi entered the ashram. أتھۍ اَثناہَس منٛز واتان چھُ ریشی اور تہٕ سُہ چھُ اَتھ آشرمَس منٛز اَژان۔ "Welcome, sir," he said to the king. ہے، تۄہہِ چھُو خۄش آمدیٖد، تٔمۍ ووٚن بادشاہَس۔ "Please come inside and make yourself at home." ؤلِو أژِو اَندَر تہٕ تُہۍ سَمجھزیو کہِ یہِ چھُ تۄہہِ پَننُے گَرٕ تہٕ تُہۍ مہٕ گابرٲیِو کینٛہہ۔ اچھا۔ یہِ، "You look tired." ژٕ چھُکھ باسان چھُکھ، تُہۍ چھِو تھٔکۍ مٕتۍ۔ "Rest for a while, then you can share my food." تُہۍ کٔرِو آرام کینٛژھس کالَس، پَتہٕ کھٮ۪مو أسۍ دۄشوَے بَتہٕ کھٮ۪نا یا ژوٚٹ کھٮ۪نا۔ The king told the rishi the story of two birds and how each had behaved so differently, though they looked so alike. أمۍ بادشاہَن ؤنۍ أمِس ریشَس تِمَن دۄشوَین بٲرڈَن ہٕنٛز دٔلیٖل۔ دوٚپنَس، یِم چھِ دۄشوَے ہِوی، مگر یِمَن ہُنٛد یُس بِہیوِیَر چھُ، یِمَن ہُنٛد یُس ورتاو چھُ، سُہ اوس ڈِفرَنٛٹ، سُہ اوس بدل۔ "The forest is full of surprises," he said. مگر ریشی چھُس وَنان، یُس یہِ فارٮ۪سٹ چھُ، اَتھ منٛز چھِ ژےٚ حٲران کَرَن وٲلۍ واریاہ چیٖز۔ The holy man smiled and said, یُس ریشی اوس، أمۍ ترٛوو اَسنہٕ ہنا تہٕ ووٚننَس، "After all, one is known by the company he keeps." دوٚپنَس، ٲخٕر کار چھُ یِوان اِنسان پنٛنیو دوستو سۭتۍ پہچاونہٕ، سُہ یُس تَس کَمپٔنی آسہِ، یِمَن سۭتۍ وۄتھان بیٚہوان آسہِ، تِمَے سۭتۍ یِوان چھُ پہچاونہٕ۔ That bird has always heard the talks of robbers. یُس ہُہ بٲرڈ اوس، یُس ہُہ پٔرِندٕ اوس، جاناوار اوس، تٔمۍ چھُ اکثر بوٗزمُت رابر، یِم ڈاکوَن ہٕنٛز کَتھٕ۔ He imitates them and talks about robbing. سُہ چھُ تِمَن اِمِٹیٹ کَران، سُہ چھُ تِمَن نقل کَران تہٕ کَتھ چھُ کَران رابِنٛگَس مُتعلِق، سُہ صرف ڈاکہٕ دِنَس مُتعلِق۔ This one has repeated what he has always heard. تہٕ یُس یہِ بٲرڈ چھُ، یہِ چھُس تی رِپیٖٹ کَران، یہِ أمۍ بوٗزمُت ہمیشہِ چھُ۔ He welcomes people to the ashram. یہِ چھُ ہمیشہِ آشرمَس منٛز welcome people, لُکَن کَران، خوش آمدیٖد لُکَن کَران، استقبال لُکَن کَران۔ Now come inside and rest. I will tell you more about the place and these birds. ؤلِو أژِو اَندَر تہٕ بہٕ وَنو تۄہہِ یَتھ جنٛگلَس مُتعلِق بیٚیہِ کینٛہہ معلوٗمات تہٕ بیٚیہِ یِمَن بٲرڈَن مُتعلِق معلوٗمات، یِمَن جاناوارَن مُتعلِق معلوٗمات۔ تہٕ بَچو، مےٚ چھُ اُمید کہِ تۄہہِ آسیو یہِ سَمٕجھ آمُت، یہِ لیکچَر أزیُک، A Tale of Two Birds، یہِ دۄن بٲرڈَن ہٕنٛز کہانی۔ تہٕ اُمید چھُ، نیکسٹ دۄہ، بیٚکہِ دۄہ یِمو بیٚیہِ کانٛہہ ٹاپِک ہٮ۪تھ۔ تہٕ اِنشاء اللہ أزکہِ خٲطرٕ یُتُے۔ اللہ حافظ، السلام علیکم۔